ییٚتٮ۪ن چھُ اَسہِ بیٛاکھ اکھ سوال اکھ، یِم چھِ اَسہِ کرمانی صٲب، یِمو چھُنہٕ پَنُن ایڈرَس لیوٚکھمُت کینٛہہ۔ یِم چھِ فرماوان کہِ وِتر پرنہٕ پتہٕ ہٮ۪کوا أسۍ نفل پٔرِتھ حضرت؟ ٹھیٖک، وِترٕ پتہٕ یُس زن نفل پرنُک حُکُم چھُ، اتھ چھُ حدیث پاک دۄیو قٕسمہٕ۔ اکھ حدیث شریف چھُ سُہ، "اجعلوا آخر صلاتکم الوتر"، اپنی آخری نماز وتر کو بناؤ۔ صحیح حضرت۔ تہٕ بیٛاکھ حدیث پاک چھُ یتھ منٛز نبی کریم صلی اللہ علیہ وسلم فرمو کہِ ییٚمِس انسانس باسہِ یہِ اطمینان آسٮ۪س، یہِ بہٕ پرٕ لاسٹس ٲخری راتھ ہٕنٛدِس ٲخری شبس منٛز وِتر، تہجد پٔرِتھ، بیدار ہونے کا اندیشہ ہے اس کو، اکثر یقین ہے، ظن غالب ہے، صحیح حضرت۔ تٔمۍ سٕنٛدِ خٲطرٕ ہسا چھُ سُہ پرِ وِتر ٲخرس منٛز۔ ییٚمِس نہٕ یہِ اندیشہ آسہِ، صحیح حضرت۔ بہٕ ہٮ۪کہٕ نہٕ ؤتھِتھ کینٛہہ، مےٚ گژھِ قضا، تٔمِس چھُ حُکُم سُہ ہیٚکہِ کالے پٔرِتھ۔ پٔرِتھ، صحیح۔ پتہٕ روٗد حُکُم کہِ اَمی وجہ، اَمی حدیث کہِ مد نظر چھُ فقہاء کرامو صراحت کٔرمٕژ کہِ یُس زن حضور اسلامو دیُت حُکُم یہِ کہِ پنٕنۍ ٲخری نماز کٔرِو سا وِتر۔ وِتر ٲخری۔ سُہ فعلِ امر، یعنی جو حکم ہے وہ استحباب کے لیے۔ صحیح حضرت۔ یعنی مستحب تہٕ بہتر چھُ انسان گوٚژھ پنٕنۍ ٲخری نماز کیٛاہ پرُن؟ وِتر۔ وِتر۔ صحیح حضرت۔ ٲخری، ییٚمِس نوٲفِل آسن پرٕنۍ۔ وۄنۍ اگر کٲنٛسہِ پٔر وِتر آز، صحیح حضرت۔ وِتر پٔرٕن۔ وِتر پٔرِتھ ہیٚکہِ سُہ اصٕل پٲٹھۍ نوٲفِل پٔرِتھ، مکروہ تہٕ منع چھُنہٕ کینٛہہ۔ یُس زن ییٚتہِ کنسپٹ اکھ چھُ ذہن، ہے نہ، گۄڈٕ چھُ وِتر پرٕنۍ، گۄڈٕ چھُ تہجد پرٕنۍ، پتہٕ چھُ پرُن وِتر۔ اگر ہسا اَسہِ وِتر پیٚیہِ، پتہٕ ہٮ۪کو نہٕ نفل پٔرِتھ کینٛہہ، پتہٕ ہٮ۪کو نہٕ تہجد پٔرِتھ کینٛہہ۔ لیکن نہیں، واضح ہیٚچھُن چھُ أسۍ کرُن کہِ أسۍ ہٮ۪کو وِتر پٔرِتھ اصٕل پٲٹھۍ نفل تہِ پٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ۔